السلام علیکم، مےٚ چھِ اُمید تُہۍ ٲسِو سٲری ٹھیٖک پٲٹھۍ، اَصٕل پٲٹھۍ ٲسِو۔ یہِ چھُوا وٕچھان؟ اَتھ پٮ۪ٹھ دیٖزیو کِلِک، تیٚلہِ یی ویٖڈیوَس مَزٕ۔ دیُتوا؟ ساروٕے دیُتوا؟ شُکریہ۔ پٔکِو تیٚلہِ ویٖڈیوَس کُن۔ تۄہہِ چھو پَے مےٚ کیٛازِ چھِ یِم آن لاین مارکیٹِنٛگ ایپ کھران؟ مثلاً ایمیزان، فِلِپکاٹ، یِژھے یِژھے چھِ واریاہ ایپہٕ۔ یِمَن پٮ۪ٹھ چھِ آسان ہر کانٛہہ چیٖز ایویلیبٕل۔ البتہ یہِ مُفتٕے چیٖز چھُنہٕ آسان یِمَن پٮ۪ٹھ ایویلیبٕل کِہیٖنۍ تہِ، اَوَے چھِ مےٚ کھران۔ آز وَنو تۄہہِ بہٕ شعر اَکھ۔ بوٗزِو شعر تیٚلہِ؟ بوٗزِو تیٚلہِ۔ بہٕ ژاس باتھ روٗمَس منٛز سرٛان کَرنہِ۔ بہٕ ژاس باتھ روٗمَس منٛز سرٛان کَرنہِ۔ وٕچھان کیٛاہ چھُ؟ آبٕے گوٚو، ییٚلہِ آب یی، بہٕ وَنہٕ پَتہٕ بیٚیہِ۔ آز وَنہو تۄہہِ بہٕ کٲشرٮ۪ن مُتعلِق، ییٚلہِ یِم برٛٮ۪س چھِ کَران، پَتہٕ چھِ وٕچھان یِم شیٖشَس منٛز دَنٛد گٔیا صاف۔ اگر نہٕ وۄنۍ شیٖشہٕ آسہِ، تیٚلہِ ییٚمہِ اوٚنٛگجہِ سۭتۍ دَنٛدَن پھَش، اگر وۄنۍ کرٛچُو کرٛچُو گوٚو، تہٕ زٲنۍ زیو دَنٛد گٔے صاف۔ میوٗزِک۔ آز کوٚر مٲلۍ سحرا آلو، دوٚپُن، "ہو وۄتھٕ نٮ۪مازا پَرو، جنتٕچ گٲڑۍ درٛاے۔" مےٚ دوٚپُس، "نہ، اَتھ کیٛاہ چھُ اوٚوَر لوڈ، وَلہٕ بہٕ یِمہٕ بیٚیِس أکِس گاڑِ منٛز۔" آسہٕ واریاہ آمژٕ، یُس ژےٚ بیٛاکھ نفر اوسُے، سُہ کَتہِ تھوٚوتَن ژےٚ؟ بھاے میٛانہِ، سُہ چھُ گوٚمُت دِلہِ، سُہ یی تورٕ وارٕ کارٕ مارچَس منٛز، تہٕ مارچَس منٛز کَرِ سُہ بیٚیہِ تۄہہِ سۭتۍ مُلاقات۔ اگر ویٖڈیو پسنٛد آسیو آمُت، لایک، شیئر تہٕ سبسکرایب کٔرۍزیو، سبسکرایب کٔرۍزیو ضروٗر۔